رچھوُن سُہ مولا مےٚ پان چھُ مول رچھوُن سُہ مولا مےٚ پان چھُ مولاس کرس بہٕ ارمان چھُ مولاس کرس بہٕ ارمان چھُ مول رچھوُن سُہ مولا۔ تٔمۍ سٕنٛزٕے چھم زندگٲنی، سُے چھُ سوزان کھٮ۪ن تہٕ چٮ۪ن۔ تٔمۍ سٕنٛزٕے چھم زندگٲنی، سُے چھُ سوزان کھٮ۪ن تہٕ چٮ۪ن۔ تٔمۍ سٕنٛدے اِمداد سۭتۍ آفتو نِش چھُس بچان۔ تٔمۍ سٕنٛدے اِمداد سۭتۍ آفتو نِش چھُس بچان۔ تٔمۍ سٕنٛزٕے چھم زندگٲنی۔ صحابہ کرامن منٛز گۄڈٕنیُک سُہ ییٚمۍ بجر کٔر پیغمبر۔ سُہ پیوٚو بٮ۪مار۔ مدینہ طیبہ۔ ہجرت پتہٕ۔ علاج معالج کٔرِتھ بنیو نہٕ کینٛہہ۔ پتہٕ ہیوٚت حضوٗرن تٔمِس پانہٕ علاج کرُن۔ کیٛاہ ہیوٚتُکھ؟ علاج۔ یہوٗدی ٲسۍ دُشمن۔ تِم چھِ وَنان، أسۍ وٕچھو، اگر یہِ پٔزۍ نبی اوس، یہِ گژھِ بچُن۔ کیٛازِ؟ وۄنۍ چھُس نبی کران علاج۔ گوٚو پیٚٹھِم کیُتھ طاقت اوس۔ دوٚیمہِ دۄہ گُزریو اسد ابن زرارہ۔ صحابہٕ چھِنہٕ نٮ۪بر نیران۔ ٲخر الامر۔ تُہۍ کیٛازِ آیہِ نہٕ مےٚ نِش؟ عرض کوٚرُکھ، اَسہِ چھُنہٕ حظ پامہٕ دِوان یِہُنٛد۔ وۄنۍ ہے نبیَن کریو أمِس علاج، وۄنۍ کیٛازِ بچو نہٕ؟ ووٚنُکھ خطبہ مبارک۔ فرمووُکھ، مےٚ کر ووٚنوٕ تۄہہِ؟ بہٕ چھُس تِہنٛدِ صحتُک ذِمہٕ وار، تُہنٛدِ تکلیٖفُک ذِمہٕ وار۔ مےٚ چھا ووٚنمُت؟ مےٚ چھُنا فرماوُن رۄب، إن يمسسك الله بضر فلا كاشف له۔ تکلیٖف واتی، تتھ کھاسہِ نہٕ مےٚ وۄنۍ۔ وإن يردك بخير فلا راد۔ بہتری یژھِ، تتھ کھاسہِ۔ سون ایمان۔ تٔمۍ سٕے کوٚرُم زارٕ پار، واللہ۔ تٔمۍ سٕے کوٚرُم زارٕ، وَدان وَدان راتھ۔ ییٚمِس۔